السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ وٕچھن وٲلۍ بوزن وٲلۍ آسن بخیر و عافیت۔ آز اوس 1 اکتوبر 2023۔ آز آو سانہِ وادی ہٕنٛدِس تٔمِس مشہوٗر و معروٗف صوٗفی گۄنمات، صوٗفی فقیٖر سُنٛد دۄہ وانیار نوٗر باغ سرینگرس اندر مناونہٕ، ییٚمِس أسۍ سٲری اَبٕلۍ وٲنۍ ناوٕ سۭتۍ زانان چھِ۔ وادی ہٕنٛدیو مُختٔلِف علاقو پٮ۪ٹھ ٲسۍ زائرین آمٕتۍ، یِمو اَبٕلۍ وٲنۍ صٲبُن کلام سٮ۪ٹھاہ شوقہٕ سان، سٮ۪ٹھاہ محبتہٕ سان بوٗز۔ تَمہِ علاوٕ ٲسۍ سانہِ وادی ہٕنٛدۍ مشہوٗر و معروٗف صوٗفی فنکار تہِ اور آمٕتۍ۔ أسۍ چھِ وٕنکیٚس اَبٕلۍ وٲنۍ صٲبُن عُرس مناوان وٲنیار صفا کدل رتھ پورِ۔ تہٕ آز یتھ دۄہس پٮ۪ٹھ کوٚر کٔشیٖرِ ہٕنٛدیو واریاہو فنکارو پننہِ فنُک مظٲہرٕ تہٕ کوٚرُکھ خراج عقیدت صوٗفی بُزرگس پیش تہٕ کٔرِکھ آڈینسس منٛز بِہِتھ صوٗفیتس سۭتۍ وابستہٕ تِمن لُکن ہٕنٛدۍ دِل محظوٗظ، یِم شوق ذوقہٕ سان ٲسۍ اتھ تقریٖبہِ منٛز شرکت کرنہِ آمٕتۍ۔ تہٕ أسۍ چھِ دِلشاد کشمیٖری صٲب تُہُنٛد تہِ سٮ۪ٹھاہ شُکریہ ادا کران زِ تُہۍ آیِو تہٕ تۄہہِ نِیو کوریج امہِ عُرسہِ مُبارکٕچ۔ تہٕ أسۍ چھِ دَس بہٕ دُعا اللہ تعالیٰ کٔرِنو تۄہہِ ترقی عطا، آبٲدی عطا، کامیٲبی عطا، تہٕ یُس تۄہہِ محنت کٔر۔ ألم تر كيف فعل ربك بأصحاب الفيل؟ ألم يجعل كيدهم في تضليل وأرسل عليهم طيرا وأرسل عليهم طيرا أبابيل ترميهم بحجارة من سجيل فجعلهم من سجيل فجعلهم كعصف مأكول. صدق الله العظيم. دیوان أچھی نوٗرٮ۪ن واہ رستَے وۄنۍ تب حض تشریف چھی حض پیاران دیٖدار رستَے۔ ہے تو حض خبرات وۄنۍ تو حض تشریف چھی حض پیاران۔ ہے تو حض خبرات۔ ما وات ملجا چھُکھ نہٕ مےٚ کانٛہہ دۄہ رستَے، ما وات ملجا چھُکھ نہٕ مےٚ کانٛہہ دۄہ رستَے۔ دامان توے روٚٹ اَسہِ رسوٗلِ مۄختار۔ دامان توے روٚٹ اَسہِ رسوٗلِ مۄختار رستَے۔ وۄنۍ تو حض تشریف چھی حض پیاران دیٖدار رستَے۔ ہے تو حض خبرات بیمار رستَے۔ کلام اللہ بعد السلام رسول صلی اللہ علیہ وسلم۔ تۄہہِ سارنٕے لولہٕ والٮ۪ن، شوقہٕ والٮ۪ن، اہلِ ذوقن، اہلِ ذوق تصوفن، صوفیت کٮ۪ن بٲنی کارن، دردِلن، أزکِس یتھ دۄہس پٮ۪ٹھ یُس أسۍ فقیٖر اَبٕلۍ وان صٲبُن دۄہ وٲنۍ یارٕ نوٗر باغ عیٖدگاہ صفا کدل رتھ پورس نزدیٖک یُس یہِ فایر سٹیشن چھُ وٲنۍ یارٕ، امہِ کِس صحنس منٛز چھِ أسۍ آز فقیٖر اَبٕلۍ وٲنۍ صٲبُن دۄہ مناوان تہٕ ییٚتہِ کٔشیٖرِ ہٕنٛدۍ اعلیٰ فنکار پننہِ فنُک مظٲہرٕ کران تہٕ پران صوفی بُزرگ سٕنٛدۍ کلام، تہٕ ییٚمہِ سۭتۍ اہلِ دِل پنُن دِل محظوٗظ کران تہٕ روحانیتٕچ ترٛیش چٮ۪وان۔ أسۍ چھِ بلا مذہب و ملت أزکِس یتھ دۄہس پٮ۪ٹھ تۄہہِ سارنٕے استقبال کران۔ یِم تہِ وٕنکیٚس لایِو وٕچھان چھِ، تِمن چھِ أسۍ ونان، تُہۍ أنِو تشریٖف تہٕ بوٗزِو آز اَبٕلۍ وٲنۍ صٲبٕنۍ کلام کٔشیٖرِ ہٕنٛدٮ۪ن مایہِ ناز گلوکارن ہٕنٛدِ ہٹہِ۔ چوٗنٛکہِ آز 1 اکتوبر، آتھوارِ دۄہ چھِ چھِ أسۍ وٕنکیٚنَس وٲنیارٕ فایر سٔروِس کِس صحنَس منٛز سورُے جمع غفیٖر، ییٚمِکۍ شہرِ خاصٕکۍ لُکھ ہٮ۪تھ رٔلِتھ مِلِتھ آز فقیٖر عبدالعلی وٲنۍ صٲبُن دۄہ مناوان۔ یَتھ منٛز چھُ اَسہِ کلچرل اکیڈمی تعاوُن کوٚرمُت، یِمو غلام محمد بُلبُل صٲب، غلام احمد صوٗفۍ صٲب تہٕ محمد ایوب صٲب اَسہِ فراہم کٔرمٕتۍ چھِ، یِمن باقٲعدگی سان کلچرل اکیڈمی معاونت کرِ۔ تہٕ یِتھ کٔنۍ چھِ أسۍ کران أزکہِ دۄہ کِس رحمتس، برکتس کٔرِنس اللہ تعالیٰ اُمیدوار۔ تہٕ أسۍ چھِ کران گُزٲرِش ایوب صٲبس، یِم کٔرِن پننہِ فنہٕ سۭتۍ، پننہِ آوازِ سۭتۍ لُکن ہٕنٛدۍ دِل ییٚتٮ۪تھ محظوٗظ۔ تہٕ کٔرِن ایوب صٲب، بسم اللہ الرحمن الرحیم۔ لیو کرنا ہے۔ کرنا ہے لیو۔ در جوانی حاصل عمرم به نادانی گذشت. آنچه باقی من بود و در پریشانی گذشت. بار خدایا تکنیکی من کشتم در جهان. نوبت پیری رسید و وقت بی‌خوانی گذشت. یا رب در خلق سجدگاهم نکنی، محتاج گدا بادشاهم نکنی. موی سیاه سفید کردی ز کرم، با موی سفید روی سیاهم نکنی. غریبم یا رسول الله غریبم، ندارم در جهان جز تو حبیبم. مرض دارم ز عصیان لادوای، مرض دارم ز عصیان لادوای، مگر الطاف تو باشد او طبیبم. بری نازم که هستم. گۄناہ گار ولیکن یا رسول اللہ خوش نصیبم۔ ہس ہوش نیوٗنا عشق سوزان تۄہہِ، وَنہٕ تۄہہِ کٕم گٔے قوال، وَنہٕ تۄہہِ کٕم گٔے قوال۔ ہوش نیوٗنا عشق سوزان تۄہہِ، وَنہٕ تۄہہِ کٕم گٔے قوال۔ درمان دیُتمے بار بار کن تۄہہِ، وَن تۄہہِ کٕم گٔے قوال، وَن تۄہہِ کٕم گٔے قوال۔ چھُ از ولا مایُن لیوٚن میون زوٚل وادٕ جوش چھُ۔ دمدار دمو سۭتۍ پھۄلناے پوش، تتھ بولہٕ چھاے نہٕ دُنیا ژھاے۔ دمدار دمو سۭتۍ پھۄلناے پوش، تتھ بولہٕ دُنیا ژھاے۔ دمدار دم سۭتۍ پھۄلناے پوش، تتھ بولہٕ چھاے نہٕ دُنیا۔ گُلال باغ ہلال پوشو، از ولو مایُن میون یے۔ گُلال باغ ہلال پوشو، از ولو مایُن میون یے۔ اور کور گژھکھا کسو بہٕ ترٛٲوہس ڈلن ماہوشو، از ولو مایُن میون یے۔ گُلال باغٕکۍ ہلال پوشو، از ولو مایُن میون یے۔ کسو بہٕ ترٛٲوہس ڈلن ماہوشو، از ولو مایُن میون یے۔ گُلال باغٕکۍ ہلال پوشو، از ولو مایُن میون یے۔ واے تالیُن مےٚ زوٗنَم، دان اَتہِ پوشو، از ولو مایُن میون یے۔ گُلال باغٕکۍ ہلال پوشو، از ولو مایُن میون یے۔ تالیُن ہا میون دوٚد۔ دانہٕ اَکہِ جوشو، از ولو مالیُن میون یے۔ گۄلاب باغٕکۍ ہلال پوشو، از ولا مالیُن میون یے۔ دم دال دم سۭتۍ پھٔلۍ پمپوشو، اتھ بم سرسٕے کُس چھُے گراے؟ دم دال دم سۭتۍ پھٔلۍ پمپوشو، اتھ بم سرسٕے کُس چھُے گراے؟ دم دال دم سۭتۍ پھٔلۍ اچھ پوشو، اتھ بم سرسٕے کُس چھُے گراے؟ اتھ بم سرسٕے کُس چھُے گراے؟ اتھ بم سرسٕے کُس چھُے گراے؟ ییٚتہِ پھوٗل پھوٚل دم کے جوشو، از ولا مالیُن میون۔